ووٚنُس، یہِ گوٚژھ آسُن کیٛاہ؟ ژےٚ بغٲر بیٚیہِ کٲنٛسہِ ووٚنمُت۔ جعلته نکالا یا نکالا لأمة محمد صلی اللہ علیہ وسلم، سُہ بناوہن بہٕ محمد صلی اللہ علیہ وسلم سٕنٛدِس اُمتس خٲطرٕ عبرت۔ تٔمِس ترٕ ہا بہٕ فِکرِ، یُس یہِ وَنہِ ہا۔ إنا كنا أذل قوم، ووٚننس، أسۍ ٲسۍ کیٛاہ؟ ذلیل ساروی کھۄتہٕ قوم۔ فأعزنا الله بالإسلام، اَسہِ کوٚر اللہ تعالیٰ ہن عزت کَمہِ ذٔریعہٕ؟ اسلام ذٔریعہٕ۔ فمهما نطلب العزة بغير ما أعزنا الله به أذلنا الله۔ ییٚمہِ ساتہٕ تہِ أسۍ ژھانٛڈو عزت تَمہِ ذٔریعہٕ، یعنی تَمہِ بغٲر بیٚیہِ کُنہِ ذٔریعہٕ، ییٚمہِ ذٔریعہٕ اَسہِ اللہ تعالیٰ ہن عزت عطا کوٚر، اللہ تعالیٰ ژھٕنہِ تَمہِ ساتہٕ اَسہِ ذلیل کٔرِتھ۔ یہِ چھُ بالکل، یہِ چھُ صحیح سندو سان اَمِکۍ مُختٔلِف۔ عمر رضی اللہ عنہ شام کُن درٛاو تہٕ راوی کران بیان طارق ابن شہاب، اَسہِ سۭتۍ اوس ابو عبیدہ ابن الجراح۔ ییٚلہِ أسۍ أکِس جایہِ أکِس دۄبَس ہِوِس نِش وٲتۍ تہٕ عمر رضی اللہ عنہ اوس اوٗنٛٹنی پٮ۪ٹھ، سُہ ووٚتھ تَمہِ پٮ۪ٹھ بۄن اور تٔمِس اوس کھۄربان لٲگِتھ، سُہ کوٚڑُن نٮ۪بر، تِم تھٲوِن کَتھ پٮ۪ٹھ؟ تٔمِس ٲس خُف لٲگِتھ مٔسۍ، سۄ کٔڑٕن نٮ۪بر، سۄ تھٲوٕن پھیٚکِس پٮ۪ٹھ اور اوٗنٛٹنی کٔرٕن تھپھ تہٕ ووٚتھ أتھۍ رَبہِ آبَس منٛز۔ ابو عبیدہ ہن ووٚننس رضی اللہ عنہن، یا امیر المؤمنین، انت تفعل هذا؟ اے امیر المؤمنین، ژٕ چھُکھ یہِ کران؟ تخلع خفیک وتضعهما على عاتقک، ژےٚ کٔڑِتھ خُف نٮ۪بر تہٕ تھاوان چھُکھ پھیٚکِس پٮ۪ٹھ۔ وتأخذ بزمام ناقتک، اوٗنٛٹنی کٔرٕتھ تھپھ لانٛکمہِ۔ وتخوض بها المخاض، ووٚتھُکھ اتھ رَبہِ آبس منٛز۔ ما یسرنی، مےٚ چھُنہٕ یہِ پسنٛد، ان اہل البلد استشرفوک، ووٚنُس، مےٚ چھُنہٕ یہِ پسنٛد یِم لُکھ گٔژھی ژےٚ اتھ حالتس منٛز وٕچھِنۍ۔ یِم وَنان، یہِ کُس خلیفہ چھُ، یہِ چھُ رَبہِ آبہٕ منٛز چھُ یہِ وَسان۔ فقال عمر، وَنان عمر رضی اللہ عنہس کھوٚت زبردست شرارت، ووٚنُس، لو یقل ذا غیرک، ووٚنُس، یہِ گوٚژھ آسُن کیٛاہ؟ ژےٚ بغٲر بیٚیہِ کٲنٛسہِ ووٚنمُت۔ جعلته نکالا یا نکالا لأمة محمد صلی اللہ علیہ وسلم، سُہ بناوہن بہٕ محمد صلی اللہ علیہ وسلم سٕنٛدِس اُمتس خٲطرٕ عبرت۔ تٔمِس ترٕ ہا بہٕ فِکرِ، یُس یہِ وَنہِ ہا۔ إنا كنا أذل قوم، ووٚننس، أسۍ ٲسۍ کیٛاہ؟ ذلیل ساروی کھۄتہٕ قوم۔ فأعزنا الله بالإسلام، اَسہِ کوٚر اللہ تعالیٰ ہن عزت کَمہِ ذٔریعہٕ؟ اسلام ذٔریعہٕ۔ فمهما نطلب العزة بغير ما أعزنا الله به أذلنا الله۔ ییٚمہِ ساتہٕ تہِ أسۍ ژھانٛڈو عزت تَمہِ ذٔریعہٕ، یعنی تَمہِ بغٲر بیٚیہِ کُنہِ ذٔریعہٕ، ییٚمہِ ذٔریعہٕ اَسہِ اللہ تعالیٰ ہن عزت عطا کوٚر، اللہ تعالیٰ ژھٕنہِ تَمہِ ساتہٕ اَسہِ ذلیل کٔرِتھ۔ یہِ چھُ بالکل، یہِ چھُ صحیح سندو سان اَمِکۍ مُختٔلِف الفاظ ثٲبِت عمر رضی اللہ عنہ۔ یہِ چھِ زبردست کَتھ۔ أسۍ چھِنہٕ آز عزت، أسۍ چھِ وَنان شاید چھِ مُسلمان اَمہِ موٗجوٗب ذلتس منٛز، أسۍ چھِنہٕ ڈاکٹر کِہیٖنۍ، أسۍ چھِنہٕ انجینئر کِہیٖنۍ، أسۍ چھِنہٕ فلٲنۍ ساینٹسٹ کِہیٖنۍ۔ چھِنہٕ أسۍ کُنہِ ساتہٕ یِہوٚے، ہے علمہِ نِش ہسا روٗدۍ پَتھ أسۍ، أسۍ ہسا چھِ اُمتِ اقرا۔ پَتہٕ چھِ أسۍ وَنان اُمتِ اقرا کہِ یہِ پَرِ سوشل ساینس، یہِ پَرِ باقٕے باقٕے چیٖز، تِم تہِ چھِ پَرٕنۍ۔ لیکن اَصٕل چھُ کہِ أسۍ چھِنہٕ دیٖنَس پٮ۪ٹھ عمل کَران، اَسہِ ہیوٚچھ نہٕ یہِ دیٖن، اَسہِ دیُت نہٕ دیٖنَس خٲطرٕ پَنُن وقت کِہیٖنۍ تہِ، پَنٕنۍ صلٲحیت دِژ نہٕ اَسہِ کِہیٖنۍ۔ یہِ چھِ أسۍ بے غرضی سان پَران، چھِنہ أسۍ پَران؟ اگر ایٚگزام آسان چھُ کٲنٛسہِ، مثال کے طور پر عامرَس چھُ آسان روزان ایٚگزام، یہِ کۭژاہ محنت چھُ کَران تِمَن دۄہَن، زبردست پٲٹھۍ چھُنہ کَرٕنۍ تہِ چھَس، فیل ما چھُ نیرُن؟ اگر مےٚ آسہِ کانٛہہ ایٚگزام، بہٕ کۭژاہ محنت کَرٕ؟ یا دانِشَس آسہِ ایٚگزام، یہِ کۭژاہ محنت کَرِ؟ یا کٲنٛسہِ نوکری وٲلِس آسہِ پرٛموشن خٲطرٕ ایٚگزام، یہِ کۭژاہ چھُ، یعنی یہِ چھُ راتَس تہِ ہُشارَے روزان اور محنت کَران۔ لیکن پَتہٕ ییٚلہِ أسۍ درسَس ورسَس منٛز چھِ آسان بِہِتھ، أسۍ چھِنہٕ زانٛہہ کاپی اَنان سۭتۍ، ما چھِ اَنان؟ أسۍ چھِ وَنان، وَلہٕ یہِ روزِ پانَے یاد، کیٛازِ اَتھ ما چھُ ایٚگزام ییٚتہِ گژھان کِہیٖنۍ۔ اَسہِ ما چھِ، ییٚلہِ أسۍ ہنٹر تُلو، تیٚلے کَرو أسۍ محنت۔ أسۍ چھِ نِوان یہِ فار گرٛانٹِڈ، وَنان چھِ، وَلہٕ بوزو، روٗدے کینٛہہ یاد تہٕ ٹھیٖکھٕے چھُ، اگر نہٕ روٗد تہٕ پَرواے چھُنہٕ، کیٛازِ أسۍ چھِنہٕ یہِ عزتُک چیٖز سَمجھان کِہیٖنۍ، تیٚلہِ کَرہو نہٕ أسۍ یِتھَے پٲٹھۍ محنت۔ گوٚو، أسۍ چھِ عزت ژھانٛڈان کَمو ذٔریعہٕ؟ دُنیٲہی چیٖزو ذٔریعہٕ۔ سُہ تہِ کَرِ اللہ تعالیٰ عطا۔ مُسلمانَن کوٚر نا اللہ تعالیٰ ہَن، تِم ٲسۍ پَتہٕ کیٛاہ؟ تیٖژاہ رۄپیہِ کَرِ اللہ تعالیٰ ہَن عطا، تِم ٲسۍ پَتہٕ بیلو سۭتۍ پھِران، تِم ٲسۍ نہٕ گٔنٛزرٲوِتھ ہٮ۪کان، تیوٗتاہ ٲسۍ دیٖنار تہٕ دِرہَم اللہ تعالیٰ ہَن عطا کٔرمٕتۍ۔ آو سَمٕجھ؟ دُنیا چھُ کَمِکۍ پٲٹھۍ؟ ژھایِکۍ پٲٹھۍ، چھُنہ؟ اگر اَکھ اِنسانَس ژھایہِ دورِ، یہِ چھُ ژَلان، چھُنہ؟ اگر اِنسان ژَلان چھُ، یہِ ژھاے کیٛاہ چھِ أمِس پَتَے دوران؟ چھُنہ؟ اللہ تعالیٰ چھُ أمِس پَتہٕ برکت کران۔ گوٚو غرض چھُ کہِ یہِ چھُ زبردست قول، یُتھُے أسۍ اَکھ اِنسان اَتھ پٮ۪ٹھ غور و فِکر کران چھُ۔